نہ حظ وۄنۍ ونکیٚنس چھُنہٕ یژھان کانٛہہ کرُن یہِ کار کیازِ یہِ کار کھور ونکیٚنس سارنٕے یا یتھ روٗد نہٕ وۄنۍ ویلیوٕے کانٛہہ یتھ کارس روٗد نہٕ ویلیوٕے کانٛہہ وۄنۍ ییٚمہِ موٗجوٗب چھُ اَوے مرم بہٕ نِم شہرٕ پٮ۪ٹھ چھِ یِوان یہِ اوٹ نِنہٕ خٲطرٕ یوٚت اسہِ نِش شہرٕ پٮ۪ٹھ شانٛگس وۄترُس کتہِ نہٕ کتہِ پٮ۪ٹھ چھِ اسہِ نِش یِوان تتہِ پٮ۪ٹھ اَنن مکٲے ییٚتٮ۪ن نِوان تیٖر امی موٗجوٗب کہِ ییٚمِس ژوٚٹ چھِ گژھان مطلب صحت تہِ روزان اصل صحتس تہِ چھُنہٕ کینٛہہ گژھان تہٕ بیٚیہِ چھِ صاف ییٚتیُک اوٹ تہِ یہِ آبہٕ گرٛٹُک اوٹ یہِ چھُ صاف ؤنکیٚنس چھِ یتھ آمدٔنی کم پہن آ برونٛٹھ اوس یتھ مطلب 20 ؤری برونٛٹھ 15 ؤری برونٛٹھ اوس پکان گُزارٕ مگر ؤنکیٚنس چھُنہٕ ؤنکیٚنس چھِ یتھ سۭتۍ پیٚوان الگ کٲم کرٕنۍ وۄنۍ گوٚو ییٚمیُک چھُ یِتُے فٲیدٕ یہِ چھُ پھلان تھوٚو لٲگِتھ گوٚو انسان بدل کارس تہٕ تپٲرۍ تہِ بنن رۄپیہِ دہ یپٲرۍ تہِ بنن رۄپیہِ دہ یِتھ کٔنۍ چھِ أسۍ ہٮ۪کان کٔرِتھ توتہِ چھُنہٕ پوٗرٕ گُزار چلان کینٛہہ یتھ چھِ واریاہ سِسٹم یتھ حظ چھُ نور الگ آب الگ پتہٕ چھُ یِنٛدٕر تتھ چھِ ونان یِنٛدٕر تتھ چھِ پکھٕے لٲگِتھ تِمن پٮ۪ٹھ چھُ پیٚوان آب تتھ پٮ۪ٹھ کر چھےٚ کونتھل تتھ منٛز چھُ شیٚشتٕر تتھ شیٚشتٕرس پٮ۪ٹھ حظ چھےٚ کرٔٹ مطلب سۄ چھےٚ شیٚشتٕروٗ آسان بنٲیِتھ زیٖٹھ پہن سۄ چھےٚ یتھ کامہِ منٛز پھسان یتھ أکِس یتھ پیٚٹھمہِ کامہِ ہوتھ ییٚلہِ چرٕک چھُ لگان پتہٕ چھِ سۄ یتھ پھِران تہٕ کڑان چھِ یہِ اور یۄس حظ پاورس پٮ۪ٹھ مِل چھےٚ تتھ چھُ اکُے وجوٗہات تتھ چھُ سۄ چھےٚ سیم کٔنۍ تہِ یِہے آسان وۄنۍ گوٚو سۄ چھےٚ لایٹہِ پٮ۪ٹھ چلان سۄ چھِ پھوٚہُر یُس یہِ اوٹ چھُ کڑان یہِ چھُ آسان پھوٚہُر تہٕ بیٚیہِ چھِ سۄ تھوڑا زالان تتھ یُتھ مزٕ چھُنہٕ تتھ روزان کینٛہہ یہِ چھُ کڑان اوٹ تہِ زٲیُل تہٕ بیٚیہِ چھُ اتھ ژۄچہِ مزٕ گژھان یہِ چھُ مزٕدار ژوٚٹ بنان اوے چھِ یتھ کران کسٹمر زیادٕ پسنٛد